لَگہِ أمیٖرسٕے، غریٖب لَگہِ غریٖبسٕے۔ بیٚیہِ یُس میون گَرٕ سوٗزتھن نا، تٔمۍ سٕے سۭتۍ بَناو گیم۔ مےٚ ترٛاو یَلَے۔ پَتَے فلک، فلک۔ دُبارٕ کٔرۍ فلک، یَپٲرۍ بوز کَتھ، فلک۔ بَس۔ وۄنۍ وٕچھُکھ ژٕ عرفان اصلی روٗپ۔ مےٚ چھُ آز تہِ فلکس سۭتۍ کرُن، پگاہ تہِ کرُن۔ نیرو۔ دباو ییٚتہِ۔ ٹِکیل کٕنناوان ٹِکیل، تَلہٕ نہ چھُم نہٕ غلام حسن ناو۔ نیرو۔ وۄنۍ وٕچھ بہٕ ژٕ کیٛاہ کرکھ۔ وُنیُک تام اوسُے واریاہ عزت کران، مگر وۄنۍ مۄکلیو سُہ عزت تہِ۔ شُکر الحمدللہ رب العالمین، حمد و ثنا بنہِ پاک پروردگار، ژےٚ سوٗزُتھ اَسہِ کھیوٚو۔ کۭتہٕے زبٲنۍ کر شُکر میانہِ خۄداے۔ فلک کوٗری۔ ہاں لالا۔ وَلَے تُلہِ بانہٕ بۄن زُو پَتَے۔ دِ یورٕ بہٕ چھَلہٕ ییٚتہِ۔ رَٹہِ۔ رَٹہِ۔ رَٹ۔ یہِ ما کھیٚیَکھ، ژےٚ نَے ووٚنُتھ پریشر بیٚیہِ۔ بہٕ ہسا شُکر ہے تَس خۄدایَس کُن۔ فلک کوٗری۔ ہاں لالا۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، یِم چھَلو صُبحَس بانہٕ۔ نہ، مےٚ مۄکلٲے وۄنۍ۔ تہٕ ژٕ کر کٲم، ژٕ دِ جٔجیٖر مےٚ یِکُن تہٕ نیر کر ژٕ آرام، کیٛازِ دۄہَس تہِ چھَکھ ژٕ تھکان۔ اَدٕ کیٛاہ؟ ژٕ دِ جٔجیٖر یِکُن، بہٕ چَمہٕ تَمٕکۍ دَما تہٕ بہٕ تہِ شۄنٛگہٕ۔ اَن ژٕ جٔجیٖر یوٗرۍ وَلہٕ۔ رَٹ لالا۔ نیر کر ژٕ آرام۔ بیٚیہِ ما چھُ، دیُکھ چھُ تَمٕکۍ ڈَبہٕ؟ اچھا، دِ ژٕ تَمٕکۍ ڈَبہٕ تہِ یِکُن تہٕ نیر کر ژٕ آرام۔ رَٹو۔ نیر کر ژٕ آرام۔ لالا، ییٚتہِ کٔرۍ زِ پاور بنٛد۔ بہٕ کرٕ پانے پاور واور تہِ بنٛد، بیٚیہِ چھُ مےٚ موٹر نیٚبرٕ کنہِ یَلَے ہے۔ تہٕ سُہ تہِ کرو بنٛد تہٕ بس پتہٕ کرٕ بہٕ تہِ آرام۔ نیر، نیر خۄدایَس حوالہٕ۔ مےٚ چھُنہٕ تران فِکرِ، أمِس ٹٲٹھِس کوتاہ خار خار روٗد امہِ سانہِ رِشتُک۔ یہِ گوٚو حال اوٚتام، کِتھ کٔنۍ اوس مےٚ روب کران۔ ییٚلہِ وۄنۍ لالُن آسہِ گوٚمُت، تہٕ فلکس سۭتۍ کِتھ کٔنۍ آسہِ أمۍ کتھ کٔرمٕژ؟ یہِ کِتھ کٔنۍ آسہِ تٔمِس سۭتۍ پیش آمُت؟ اکہِ چیٖز چھُس خۄدایس کُن لکھ لکھ شُکر کران، تتہِ چھُنہٕ لال اوسمُت۔ نتہٕ گژھِ ہے کینٛہہ نتہٕ کینٛہہ پرابلم تتہِ۔ یہِ ٹوٹھ تہِ چھُنہٕ پتھ ہٹان۔ سونٛچان چھُس، أمِس کیٛاہ بنہِ؟ خٲر، ٹایم تہِ گوٚو واریاہ لیٹ۔ نیٚنٛدٕر تہِ چھَنہٕ کُنہِ۔ چھُنہ صلاح، بہٕ کرے یپارِ تہِ پاور بنٛد۔ حالس بیٚہمے بسترس منٛز، بہٕ کرے آرام۔ ٹایم تہِ گوٚو کٲفی لیٹ۔ آرام تہِ چھُنہٕ کِہیٖنۍ۔ کَلَس چھُم دود۔ بہتر چھُ پَکُن، کَرُن آرام۔ مگر آو گۄڈٕ آرام۔ مہ وٕچھ یِم خواب۔ یِم خواب گژھن ترٛاوٕنۍ۔ گرِ گژھِ کٲم آسٕنۍ۔ تُہۍ چھِو ہٮ۪وان عرفان صٲبُن رِشتہٕ کَرُن۔ تَمہِ رِشتہٕ نِش روٗزِو یَپٲرۍ۔ روئی چاہ کی کتھ، محبت چھُ تڑپاوان۔ روئی چاہ کی کتھ، محبت چھُ تڑپاوان۔ خۄدایا، اگر مےٚ پاے آسہِ ہا، اتھ محبتس منٛز چھُ یہِ گژھان، بہٕ کتہِ وسہٕ اتھ نایہِ؟ بیٚیہِ کۭتۍ خواب ہٲوۍ، کوٗت اَپُز ووٚننم، کٕم وعدٕ دِتنم خانٛدرٕکۍ۔ عرفان، میٲنۍ زندگی کٔرٕن ضایع۔ بہٕ تھٲوتَس نہٕ کُنہِ کارٕچ۔ مےٚ سۭتۍ کوٚرُتھ یُتھ مذاق۔ نہ تھوٚوتَم یزتھا کُنہِ، نہ تھوٚوتَم کینٛہہ۔ بہٕ کٔرتھَس ضایع تہٕ ہایہِ۔ میٲنۍ زندگی کٔرٕن برباد۔ ہتے فلک، بہٕ اوسُس سونٛچان پننہِ جایہِ، ژٕ ما چھکھ تٔتھۍ صٲبیٖنِس ویٖڈیوَس پٮ۪ٹھ مےٚ ناراض؟ مگر ییٚلہِ پتہ لٔجِم، ٹوٹھ چھُ تور تہِ ووتمُت، کتھ چھےٚ اورٕ پٮ۪ٹھ وٲژمٕژ۔ ادٕ گژھکھ نے ناراض، ادٕ کیٛاہ گژھکھ؟ یِمے کتھا چھم ستاوان۔ ہتا عرفان، ژےٚ چھُیا باسان سہل یہِ دھوکہٕ دیُن؟ ژےٚ نہ چھے نہٕ پتہ یہِ دھوکہٕ دیُن کوٗت دشوار چھُ آسان۔ سونٛچان ہے چھُس یی، کم از کم ؤنۍ زِ تَمہِ ساتہٕ عرفانس، عرفان ٹوٹھ اوس تورٕ آمُت۔ ژےٚ اوسُے پننہِ جایہِ شک نیوٗمُت، خبر یہِ ما چھُ عرفانٕے سوٗزمُت۔ ہتے فلک، تیوٗت چور نے اوسُس نہٕ بہٕ۔ بہٕ سوزان ہے ژےٚ ٹوٹھ تور۔ ہتا عرفان، اگر ٲس خۄداے سٕنٛز خۄداوندی، آسمانس نہ گژھنہِ پِلنہِ نرِ، زٔمیٖنس گژھنہِ نہٕ پِلنہِ زنٛگہٕ۔ ژےٚ کوٚرُتھ مےٚ سۭتۍ مذاق۔ ژٕ اوسُکھ میٲنِس دِلس سۭتۍ گِنٛدان۔ آر دِنہٕ آوٕے نہٕ۔ مےٚ چھِ وۄنۍ دٲدۍ ؤتھمٕتۍ أنٛدرۍ۔ کَس خۄدایَس وَنہٕ؟ ہتے فلک، ژٕ سمجھ پننہِ جایہِ خبر کیٛاہ تہِ، عرفان چھُ بے وفا، مگر حقیٖقت چھےٚ رۄبس پاے۔ بیٚیہِ کَرتھا بہٕ یِم زٕ ؤری ضایع؟ دۄن ؤرین وٲتۍ ناے۔ کٕم خواب اوس یہِ ہاوان؟ مےٚ ما ٲسٕے پَے ژٕ کیٛاہ چھُکھ یَتھ میٲنِس دِلس کران۔ کوٗتاہ مذاق کوٚرتھم۔ پانہٕ آسٮ۪کھ شۄنٛگِتھ گُپنہٕ سٕنٛدۍ پٲٹھۍ۔ مےٚ زٲج نِندرٕے۔ نہ چھم نِندٕر تہٕ نہ چھُم آرام۔ مےٚ ہا کَرے یہِ رِشتہٕ شوقہٕ سان۔ مےٚ نہ ٲس نہٕ پَے تُہۍ چھِو ییٖتۍ لالچی۔ مےٚ ما ٲس پَے اَتھ یی میٲنۍ غریٖبی ٹھوٚر۔ تُہۍ چھِو أمیٖر، بہٕ چھَس غریٖب۔ اکھتُے ووٚننم ٲدۍ امہِ بیکلہِ، عرفان صٲبس چھُ معموٗلی ایکسیڈنٹ گوٚمُت۔ تنہٕ پٮ۪ٹھ چھُم آرامٕے روومُت، قرارٕے چھُم نہٕ۔ دپان چھُس راتھ کر مۄکلہِ، گاش گوٚژھ یُن کُنہِ پٲٹھۍ، بہٕ واتہٕ ہا تٔمِس خبرِ۔ مگر أمِس ما چھِ پَے میانہِ کورِ؟ أمِس کیٛاہ، یہِ چھِ معصوٗم بِچٲر۔ أمِس بیکلہِ کیٛاہ پَے چھِ یَتھ دُنیاہَس منٛز لَسُن بَسُن کیٛاہ چھُ؟ یہِ رِشتہٕ کیٛاہ چھُ آسان؟ اے پانہٕ کیٛاہ وَنے؟ آب تہِ کیٛاہ سا چھُ موٹرَس پٮ۪وان، گۄڈٕ کَرٕ بہٕ موٹرٕے بنٛد۔ بیٚیہِ کِتھ پٲٹھۍ رَلٲوُتھ ژےٚ أمِس پیٚترَس سۭتۍ اَتھٕ؟ کیٛاہ کیٛاہ وَننووُتھ مےٚ؟ کیٛاہ گوٚو میٛٲنِس شوقَس؟ کیٛاہ ٲسٕس بہٕ سونٛچان؟ فلک کورِ تہِ چھِ بِچارِ نِندٕر پیٚمٕژ۔ کانٛگٕر تہِ چھَس تَپنی۔ بہتر چھِ أمِس کانٛگٕر کَڑٕنۍ۔ اے، بِچٲر دۄہَس چھِ تھکان۔ شۄنٛگہِ وۄنۍ مےٚ یہِ زُو، کَرِ آرام۔ شۄنٛگہِ۔ او، یِمَن کامٮ۪ن چھِ موج بِچٲر لَگان۔ وۄنۍ چھَس أمِس موج تہِ بٔے تہٕ مول تہِ بٔے۔ اچھا، پانہ پَکھ، کٔرِن آرام۔ شۄنٛگہِ کوٗری ووٚنمَے زُو، کَرِ آرام۔ تہِ گوٚو حالات۔ ووٚنمَے پَنُن گاش۔ لٔسۍ رَتہٕ چھیٚپہِ۔ پٔزۍ پٲٹھۍ۔ پَنُن مول موج گوٚو پَننُے مول موج۔ کِتھ پٲٹھۍ شوٗرنَے مٲلۍ یہِ بِستَر؟ رَتہٕ چھیٚپہِ کٔرۍ کٔرۍ چھُم نہٕ کَران کَتھٕے۔ لَگہِ لالہٕ بَلاے۔ اگر ژٕ بوزَکھ فلکَس سۭتۍ کیٛاہ گوٚو، تٔمِس کورِ سۭتۍ کیٛاہ گوٚو، ژٕ کَتہِ زَرَکھ میون؟ سیران چھےٚ لالہٕ۔ اگر ژٕ بوزَکھ میٛانہِ کورِ سۭتۍ کیٛاہ گوٚو، ژےٚ کَتہِ یی نِندٕر؟ ژےٚ کَتہِ یارا۔ لَگیا بَلایہِ لالا۔ لٔجیا فلکہٕ رَتہٕ شیٚپہِ چٲنِس پانَس۔ کوٚت چھُکھ میون سونٛچان؟ لالا۔ کیٛاہ وَنَے بہٕ لالا، مےٚ کیٛاہ چھُ گژھان أنٛدٕرۍ؟ مےٚ چھُ أنٛدٕرۍ دَم گوٚمُت۔ بہٕ نہ چھَس ہٮ۪کان پَنُن دود تہِ کٲنٛسہِ بٲیِتھ۔ مےٚ حظ چھُ سیٖنَس دَم گوٚمُت۔ راتَس چھَم نہٕ نیٚنٛدرِ زوٚل تہِ کٔرمٕژ۔ تَمہِ کِنۍ چھےٚ أچھ وَچمَژٕ۔ مگر اَکھ کَتھَے وَنہٕ بہٕ أتی تہِ۔ مسجد منٛز آس نٮ۪ماز پٔرِتھ واریاہ سکوٗن آو۔ مگر وۄنۍ چھُس سونٛچان، کُس بہانہٕ بناو أمِس فلکس سمکھنُک؟ أمِس ونہٕ ہا بہٕ حقیٖقت، فلک، دٔلیٖل کیٛاہ چھےٚ؟ وسا خۄدا پنُن کرِ پنٕنۍ نٔنۍ یٲری۔ چھُنا صلاح بہٕ چمے، کرے چاے دامہ، بہٕ چمے اپارِ کِچنس منٛز چاے دامہ۔ دَپان یوٗت اِنسان سُلہِ وَتھِ، تیوٗت چھُ اِنسانَس سکوٗن تہِ تہٕ برکت تہِ۔ مےٚ چھُ اَمہِ نٮ۪مازِ سۭتۍ سکوٗن یِوان۔ اما لال تہِ آو نہٕ کِہیٖنۍ۔ اورَے چھُ دروٗد شریٖف پَران۔ ہاے کیٛاہ وَنہٕ، بِذٲتی چھِنہ یِم حمامَس پٮ۪ٹھ آسان بِہِتھ وٕشنیر کَران۔ پَتہٕ چھُنہٕ أمِس خیالٕے روزان بہٕ ما یِمہٕ گَرٕ۔ اے خۄدایا، ژٕ چھُکھ۔ فلک کوٗری۔ آ لالا، آوکھا؟ اہنہِ کوٗری ووٚن مےٚ۔ ژےٚ کیٛازِ لوٚگُے یوٗتاہ ژیر؟ ہتے کیٛاہ وَنَے کوٗرِ، ییٚلہِ مسجد منٛز اَژان چھُ اِنسان، اَمہِ سۭتۍ چھُ دِل پھۄلان۔ سُہ حظ چھُ سکوٗن یِوان کوٗری۔ وَلہٕ اَن ژٕ چایہِ کَپا۔ اَن چایہِ کَپا۔ ترٛےٚ اَکھ مِنٹ۔ دِ ژٕ چاے۔ اَن ژوٚٹ۔ اے خۄدایا۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ تُہۍ چھِو حظ خۄجہِ صٲب ٹھیٖک پٲٹھۍ؟ اہن حظ، صحت چھا حظ ٹھیٖک؟ مام چھا ٹھیٖکٕے؟ شُکُر الحمدللہ، بچہِ وچہِ حظ ٹھیٖک؟ الحمدللہ، الحمدللہ۔ ژٕ کِتھا کٔنۍ لوٚگُکھ وٕنکیٚنس یپٲرۍ؟ بہٕ حظ ٲسۍ خۄجہِ صٲب اَمی موٗجوٗب یپٲرۍ۔ مےٚ دوٚپ تۄہہِ وَنیو اوترٕ نِشان ہیوٚن تہٕ سُہ کَتھ ڈیٹَس پٮ۪ٹھ گژھِ اَسہِ مُقرر، تہٕ أسۍ دِمو ڈیٹا، أسۍ تہِ کَرو تیٲری تَمِچ۔ اہن گوٚبرا، ژےٚ اوسُے مےٚ ووٚنمُت، یۄس ڈاکٹر صوبیا چھےٚ نا، تٔمِس اوس نیٚبرٕ ٹریننگ چلان، تَمہِ موٗجوٗب گوٚو اَتھ لیٹٕے پہمتھ۔ سُہ یی وارٕ کارٕ تورٕ، چاہے تٔمِس 4 دۄہ لَگَن، 8 دۄہ لَگَن، 10 دۄہ لَگَن، تہٕ اَتھ بارَس منٛز چھےٚ کَتھ کَرٕنۍ۔ بہٕ کَرَے ژےٚ فون تہٕ ژٕ وٲتۍ۔ خۄجہِ صٲب، چانہِ موٗجوٗب پیٚیہِ نہٕ مےٚ اورُک ڈیٹ کینسل کَرُن، مگر تُہٕنٛدِ موٗجوٗب یِمہٕ بہٕ ضروٗری۔ تہٕ مےٚ چھُ ایمرجنسی پانَس، بہٕ درٛاس۔ گوٚبرا، تُہۍ چیٚیِو چایہِ دام، پَرواے چھُنہٕ بس شُکریہ، مےٚ چھِ أتی فاروق احمدٕنۍ حٲج صٲب چایہِ دام اَنان، تہٕ بہٕ نیرٕ وٕنکیٚس تہٕ وٕنکیٚس گوٚم ژیر۔ چایہِ کپ اکھ چیٚیِو تُہۍ۔ شُکریہ، شُکریہ۔ ضروٗری۔ چایہِ وغٲر چھُنہٕ خۄجہِ گرٕ منٛز نیران۔ نہ حظ، وٕنکیٚس نہٕ کینٛہہ۔ وٕنکیٚس خۄجہِ گرٕ حظ، ہُہ تہِ حظ اوس خۄجہِ گرٕے، مگر تٔمۍ حظ کوٚرُس خراب۔ تٔمۍ حظ دِتۍ نہٕ تِم پونٛسہٕ وٕنہِ تہِ، تٔمِس حظ گٔے 3 ؤری۔ گوٚبرا، پونٛسہٕ کھیٚیہِ نہٕ کانٛہہ۔ البتہ کارس منٛز چھُ اُتراو چڑاو یِوان۔ بستہٕ والس بستہٕ، تٔمِس چھَنا پتہ غلام حسن کس چھِ ونان، چٲنۍ پونٛسہٕ دِمہٕ بہٕ کھٮ۪نہٕ۔ وۄنۍ باسہِ خۄجہِ صٲب، اُمید چھِ مےٚ ژےٚ ہٲوِتھ۔ خۄجہِ صٲب، ژےٚ پٮ۪ٹھ وۄنۍ دیٛاوناوِ ژےٚ تِم۔ چھُنہٕ پرواے، نیٖرِو، نیٖرِو۔ أمۍ فاروق احمدن کوٚر خۄجہِ ہُنٛد ناو منٛدچھووُن۔ 3 ؤری گٔے أمِس خانٛدر کٔرمٕتِس۔ مٔزوٗر سٕنٛدۍ پونٛسہٕ چھِنہٕ یورٕ رٔٹمٕتۍ۔ اَتھ چھِنہٕ وَنان خانٛدر کَرُن۔ یِتھَے کٔنۍ چھِ پَتہٕ یِمَن خۄجَن ہُنٛد ناو تہِ منٛدچھاوان۔ بہٕ یِمے اورَے پھیٖرِتھ، رَٹہِ ژٕ یِم۔ رَٹہِ ووٚنمَے زُو۔ تھاے ژٕ یِم اُکُن۔ رَٹہِ۔ یہِ کانٛگٕر تہِ چھےٚ ییٚتی۔ بہٕ یِمے اورَے پھیٖرِتھ۔ کیٛاہ پتہ چھِ۔ اَدے کوٗری ووٚنمَے زُو، بہٕ درٛاسَے۔ اَدا لالا، نیر خۄدایَس حوالہٕ۔ بیٚہہ ژٕ تہِ رۄبَس حوالہٕ۔ بہٕ یِمے اورَے پھیٖرِتھ۔ اَدٕ سا، ژٕ بیٚہہ رۄبَس حوالہٕ ژٕ۔ لالہٕ تہِ درٛاو بِچور۔ أمِس فلک کورِ کَتہِ بَنہِ وَنُن؟ بہٕ درٛاس عرفان صٲبَس نِش۔ گۄڈٕ کیٛاہ وَنَے، یَتھ تہِ لوگُن شیٖن۔ بہتر چھُ دٔستی دٔستی کَرُن۔ بہٕ گژھٕ اورٕ واتُن فلک کورِ برونٛٹھٕے گرٕ۔ اَدٕ سا پانہٕ۔ وۄنۍ وٕچھُکھ ژےٚ، وۄنۍ وٕچھُکھ ژےٚ، وۄنۍ آسٕے نہٕ۔ مےٚ چھِ آز تہِ قسم کھٮ۪وان۔ تا عرفان، ژٕ ہا چھُکھ زامُت اَسہِ۔ ژےٚ ما چھے پتہ مےٚ ترٛکرایہِ ٹٲٹھِس أچھ؟ یہِ ہے پتھ۔ بہٕ اَنے بستہٕ وٲلِتھ گٔنِس تہِ تہٕ ژےٚ گٔیے ٲستٕے۔ مےٚ ہا وَنان غلام حسن، فِکرِ تارے فِکرِ۔ چھُنا صلاح؟ بہٕ دِمے أمِس ہوٗنۍ لٔٹِس کُن نظرا۔ أمۍ ما شَکھ ٹٲٹھ ہیوٚت پتھ تہٕ پانہ۔ تماہ چھُم، یہِ گٔنہِ گوٚژھ مےٚ سمکھُن اَکہِ لٹہِ۔ اگر رِشتُک ناو تہِ ژامَس ہٮ۪نہٕ، تیٚلہِ چھُم نہٕ ناو غلام حسن۔ گۄڈٕ دِمے بہٕ أمۍ سٕے ہوٗنۍ لٔٹِس نِش نظر۔ وٕچھ کیُتھ مکان چھُ أمِس عرفان صٲبَس۔ بیٚیہِ ما چھُ پننِس پانَس دَپان بہٕ چھُس کُس تام؟ یہِ چھُ خۄداے سُنٛد دیُن۔ ییٚمِس دی، تٔمِس نی تہِ نہٕ کٕہٕنۍ۔ وَلہٕ وۄنۍ اَنہَس کینٛہہ اورٕ تہٕ مگر یہِ ما چھُ، یہِ کَرٮ۪م بے عزتی اَتہِ۔ اَدٕ سا پانہٕ پَکھ۔ اے خدا۔ السلام علیکم۔ وعلیکم السلام۔ ہتا ڈیڈی، ژٕ چھُکھا ٹھیٖک؟ آ، وارٕ پٲٹھۍ۔ اَصٕل پٲٹھۍ چھُکھا؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ شُکُر، شُکُر خۄدا۔ بیٚہہ، بیٚہہ ییٚتٮ۪ن، بیٚہہ ییٚتٮ۪ن۔ خیریت اوسا؟ اَہَن، گوٚبرا چانہِ کھۄتہٕ اَصٕل۔ وۄنۍ کیٛاہ، اَمہِ کھۄتہٕ کیٛاہ؟ اَدٕ بَلا لالا، پَتہٕ کَرو أسۍ آرام سان کَتھ۔ اَپارِ بیٚہہ، ییٚتٮ۪ن گژھی غلط یہِ۔ نہ، بہٕ بیٚہمہٕ ییٚتی، اَصٕل چھُ ییٚتی۔ یہِ نہ چھُنہٕ جان گژھان، أسۍ بیٚہمو اَپارِ۔ دوٚپمَے گوٚبرٕ، ییٚمہِ کھۄتہٕ چھُنہٕ کِہیٖنۍ، بہٕ بیٚہمہٕ ییٚتی۔ اچھا، اچھا، بیٚہہ ییٚتی، بیٚہہ۔ بہٕ بیٚہمہٕ 5 مِنٹَن ییٚتی، کینٛہہ چھُنہٕ پَرواے۔ پانہ، مےٚ چھُ باسان، فلکن چھُ لالس ووٚنمُت، یہِ ما آو یور یی وَننہِ۔ خدایا، مہ کٔرۍ زِ یٲری پنٕنۍ۔ گوٚبرا، ژٕ کیٛاہ کران؟ ہتا لالا، کِہیٖنۍ نا، مےٚ دوٚپ چایہِ کپا کرے۔ مےٚ چھَنہٕ چاے واے چیٚنۍ۔ ہتا لالا، چایہِ کپا کرے۔ ژٕ کَمہٕ کَتھٕ چھُکھ کران؟ ژٕ کیٛاہ بَڑٕ کراکھا؟ چایہِ کپا دِمے بہٕ گۄڈٕ کٔرِتھ۔ گوٚبرا، مےٚ چھَنہٕ چیٚنی چاے۔ ہتا لالا، ژٕ کَمہٕ کَتھٕ چھُکھ کران؟ بہٕ ہا دِمے چایہِ کپا کٔرِتھ۔ مےٚ ووٚنُے ژےٚ مےٚ چھَنہٕ چیٚنۍ، مگر مےٚ نا، بہٕ اوس نہٕ گوٚبرا یہِ شک کینٛہہ۔ ژٕ چھُکھ اَمہِ آیہِ۔ ژٕ تہِ نہ بہٕ درٛاکھ نہٕ کِہیٖنۍ۔ ہتا لالا، خٲرٕے چھا، ژٕ کَمہٕ کَتھٕ کران؟ مگر گوٚبرٕ، مےٚ نہ بہٕ اوس نہٕ یہِ شک۔ یا چھُکھ ژٕ سمجھان مےٚ غریٖب، نتہٕ چھَم سمجھان وۄپَر۔ ہتا لالا، ژٕ کَمہٕ کَتھٕ چھُکھ کران؟ مےٚ کر سمجھُکھ ژٕ وۄپُر؟ مےٚ کر سمجھُکھ ژٕ غریٖب؟ ہتا تِم نہ چھَنہٕ کَتھَے۔ ژےٚ کیٛاہ مےٚ وَنے یِم کَتھٕ؟ مگر گوٚبرا، آز ہے توٚرُم فِکرِ، اگر ژےٚ ایٚکسِڈٮ۪نٛٹ اوسُے گوٚمُت، گوٚبرٕ، ژےٚ حظ ووٚنتھس بہٕ وۄپَر۔ ژےٚ نہ ووٚنُتھ نہٕ مےٚ نِش، ژےٚ نہ کوٚرُتھ نہٕ میٛانہِ شاینٕے۔ کیٛازِ؟ بہٕ تہِ ہا اوسُے ژےٚ مول۔ ژےٚ نہ سمجھُتھ، ژےٚ آسہِ سمجھُتھ، یہِ چھُ غریٖبا، ژھٕنُس لتھ ہوکُن، کِہیٖنۍ چھُنہٕ پرواے۔ ہتا لالا، ژٕ کَمہٕ کَتھٕ چھُکھ کران؟ ہتا ژٕ وَن تہٕ مےٚ، ژےٚ کٔمۍ وَنے یہِ دٔلیٖل؟ یہِ ہا ووٚنُم مٔنٛزِم یہِ، دوٚپُن فلکس چھے پَے۔ ژےٚ ووٚنُے نہ فلکن کِہیٖنۍ؟ مےٚ دوٚپُس، نا، مےٚ نا ووٚن نہٕ کِہیٖنۍ تٔمۍ۔ دوٚپُن، نہ، تٔمِس چھے سٲرٕے پَے، سُے وَنی۔ سُے وَنی ژےٚ سٲرٕے ڈِٹیل۔ مگر پَتہٕ ییٚلہِ مےٚ مجبوٗر کٔر یہِ کوٗر پَنٕنۍ، تٔمۍ تہِ نا وَنیٛاو نہٕ مےٚ۔ تۄہہِ حظ ووٚنُس بہٕ، تٔمۍ تہِ زونُس بہٕ اَتٮ۪تھ۔ مےٚ چھُنہٕ تَران فِکرِ۔ تٔمۍ تہِ زونُس وۄپرٕے، ژےٚ تہِ زونتھس وۄپرٕے۔ نہ کوٚرُتھ ژےٚ شاین، نہ کوٚرُم تٔمۍ۔ لالا، سورُے چھُ سہل۔ تٔمۍ آسہِ چونُے سوٗنٛچمُت۔ تٔمۍ آسہِ سوٗنٛچمُت، اگر بہٕ لالس وَنہٕ، لالس گژھِ پریشٲنی۔ تَمہِ کِنۍ نہ ہیوٚک نہٕ ژےٚ مےٚ تہِ ؤنِتھ کِہیٖنۍ۔ فلکن تہِ چھُ یہِ اَصٕل کوٚرمُت۔ خۄدا نہٕ خاص، وۄنۍ زَن اوسُے ژےٚ گوٚمتُے کینٛہہ۔ سورُے چھُ سہل۔ تٔمۍ اوس یہِ اَصٕل کوٚرمُت، مےٚ نا اوس نہٕ تیوٗتاہ لوٚگمُت، مےٚ اوس معموٗلی زنٛگہِ لوٚگمُت، خۄدایا نا کوٚر احسان۔ ہے، اہن سا چھَس گوٚبرا صحیح کَتھ، مگر توتہِ چھُ شایَن چھُ آسان کَرُن۔ یَتھ شیٖنَس منٛز پیوٚو مےٚ نیرُن۔ گۄڈٕ وَنیٛاو أمِس عرفان ہوٗنۍ ؤٹِس، ییٚمۍ سُہ تھاو گیٹ، أنٛدۍ أنٛدۍ پیوٚو مےٚ پھیرُن یَتھ۔ خبر کۄس گُمرٲہی چھِ پننہِ جایہِ۔ 1 کِلوٗمیٖٹر پیوٚو مےٚ ژَٹُن گۄڈٕ تہٕ پَتہٕ واتان أمِس نِش۔ بیٚہہ ژٕ وۄنۍ حالَس آرام سان، چایہِ دام تہِ گژھِ کالَس تیار۔ مےٚ چھُ کُس تام، مےٚ باسان گیٹَس بیل کران، بہٕ دِمے نظر اورٕ کُس چھُ۔ اَدٕ بِہِو سا آرام سان لالا۔ واے خۄدایا، وۄنۍ مےٚ چشمہٕ پننہِ، یِم تہِ چھِم چانے۔ کۭژاہ غلط اوسُن بہٕ یہِ فلک سمجھان، مگر وٕچھ عقل کِژھ چھَس۔ اَتہِ تہِ چھُنہٕ لالَس ووٚنمُت اَپزُے۔ فلک، یِمَے ادا گٔے مےٚ چٲنۍ پسنٛد۔ کۭژاہ اَصٕل تہٕ رٕژ چھَکھ ژٕ۔ خٲر، سورُے کوٚر ربن وٕنیُک تام سہل۔ بہٕ دِمے نظر گۄڈٕ یورٕ کُس آو۔ ٹوٹھ کیٛاہ کران یور؟ ہے پانہ، ہے ژےٚ لوگُتھ سۄکھرَس۔ وۄنۍ کیٛاہ بَنہِ؟ ٹوٹھ تہِ چھُ۔ اَمے ساتہٕ آو لال، پٮ۪ٹھَے آو ٹوٹھ۔ وۄنۍ کیٛاہ بَنہِ؟ اگر ٹٲٹھِس لالَس کُن نظر پیٚیہِ، ییٚتہِ گژھن حالات خراب۔ وَلہٕ خٲر یِیِن، خۄدا گژھِ سہلٕے کَرُن۔ ٹاٹھے، ژٕ چھُکھا ٹھیٖک؟ وارٕ پٲٹھۍ، خۄش پٲٹھۍ۔ ژٕ وَنے مےٚ تَمہِ دۄہ گیٹ تھاو یَپٲرۍ۔ وَلہٕ کینٛہہ نہ چھُنہ، کَڑو سا گیٹ۔